رۄبن کٔر پنٕنۍ رحمتٕچ اضافت کتھ کُن؟ اللہ تعالیٰ ہس کُن، پننِس بٔڑِس ناوس سۭتۍ۔ اور یوٗتاہ بوٚڑ ناو رۄبِ کائناتس اللہ چھُ، تمیُک مطلب گوٚو یُس اتھ بٔڑِس ناوس سۭتۍ جُڑِ، سُہ بنہِ پانے بوٚڑ۔ مۄکلیو۔ رحمتٕچ اضافت کٔر رۄبن کتھ کُن؟ اللہ تعالیٰ ہس کُن۔ گوٚو رحمت بنی پانے بٔڑ۔ امے چھِ رۄب فرمان، "لا تقنطوا من رحمة الله۔" گوٚو تمیُک مطلب کیٛاہ گوٚو؟ خبر تہِ کۭتیٛاہ گۄناہ گار ٲسۍتن، اِوٕن غٲر مسلمان، تِمن تہِ چھُ پننہِ رحمتُک بھرپوٗر مظاہرٕ کران رۄبِ کائنات۔ گوٚو وۄنۍ توٚر اَسہِ فِکرِ، رۄبن کوٚر ساروی کھۄتہٕ بٔڑِس ناوس کُن پنٕنۍ رحمت منسوٗب، اضافت کٔرنس۔ اتھ چھُ وجہ کہِ اللہ رب العزت سٕنٛدِ رحمتٕچ چھِ ساروی کھۄتہٕ زیادٕ ضروٗرت دُنیاہس، ساروی کھۄتہٕ زیادٕ ضروٗرت دُنیاہس۔ اگر رۄب سُنٛد کانٛہہ وسیع ناو وٕچھِو تُہۍ، سُہ چھُ رحمت، سُہ چھُ یِہوٚے رحمان، یہِ چھُ وسیع ناو۔ اور یہِ گژھِ آسُن تہِ وسیع۔ کیٛازِ؟ کینٛہہ لوٗکھ چھِنہٕ رۄبس ماننٕے، اللہ تعالیٰ ہس ماننٕے۔ کینٛہہ چھِس مانان، کینٛہہ چھِ رۄب سٕنٛدِس وجوٗدسٕے اِنکار کران، مگر رۄب چھُنہ تِمن تہِ کھیٛاوان تہٕ چاوان، رۄب چھُنہ مال و دولت سۭتۍ سرفراز تِمن تہِ کران۔ اگر نہٕ اللہ رب العزت رحمان آسہِ ہا کینٛہہ، رحیٖم آسہِ ہا کینٛہہ، تیٚلہِ کتہِ کھیٛایہِ ہا تٔمِس یُس تٔمِس اِنکار چھُ کران؟ تیٚلہِ کتہِ کرِ ہا تٔمِس دُنیاہس اندر سرفراز مال و دولت سۭتۍ یُس نہٕ تٔمۍ سٕنٛدِس وجوٗدسٕے چھُ مانان؟ گوٚو، یہِ چھُ ضروٗری کہِ رۄبس گژھِ آسُن اکھ ناو ساروی کھۄتہٕ زیادٕ وسیع، اور سُہ چھُ یِہوٚے رحمان۔ یہِ چھُ وسیع ناو۔ گوٚو، رۄب سٕنٛز رحمت چھِ غٲرن ہٕنٛدِ خٲطرٕ تہِ۔ رۄب سٕنٛز رحمت چھِ رۄب سٕنٛدٮ۪ن نیکوکار مُسلمان بنٛدن ہٕنٛدِ خٲطرٕ تہِ۔ رۄب چھُ تمام اِنسٲنیتس خٲطرٕ رحیٖم، ہمیشہِ خٲطرٕ دُنیاہس اندر۔ لیکن ٲخرتس منٛز آسہِ نہٕ تمامن سۭتۍ رحیٖم، ٲخرتس منٛز آسہِ مُسلمانس سۭتۍ، رۄب سٕنٛدٮ۪ن نیکوکار بنٛدن سۭتۍ، نہ کہِ غٲرن سۭتۍ۔